السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا من سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم، بعد أعوذ بالله من الشيطان الرجيم. إنا أرسلناك شاهدا ومبشرا ونذيرا لتؤمنوا بالله ورسوله وتعزروه وتوقروه وتسبحوه واسيلا. وقال النبي صلى الله عليه وسلم: من أحب لله وأبغض لله ومنع لله وأعطى لله فقد استكمل الإيمان. أو كما قال الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي، رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت
وبارك على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إني أسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا افتح بيننا وبين قومنا بالحق وأنت خير الفاتحين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم إني أسألك الهدى والتقى والأفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا. برحمتك يا أرحم الراحمين. آمين يا رب. یہ میشب قبول گسی تن میونی دعا خدایا از کر شب قبول گچتن میونی دعا خدایا بوسن سعا حساری چھینا ایمان
قولن خیالن نبی علیہ السلام سن حمایت کا ہے یم سوری ادفا سندر شامل پونچم حق النصر لدینی تہندس دینس معاون و مددگار بن پن پان پیش پیش تھون تہندس دینس اندر دعوت و تبلیغ اندر آز کرو شیم حق زاننچ کوشش شیم حق کیا شو رسول اللہ صلی اللہ علیہ وسلم توقیروہ نبی احمد صلی اللہ علیہ وسلم سنس تعظیم کر تہند ادب احترام کر اللہ تعالیٰ شو سورہ فتح کے حوال فرماؤ انا ارسلناک شاہدا ومبشرا ونذیرا لتؤمنوا باللہ ورسولہ وتعزروہ وتوقروہ وتسبحوه بقرة وأصيلا اس سوز کو تئی بے شک اے محمد صلی اللہ علیہ وسلم گواہی دنو بشارت دنو تو ڈر بوزنا ونو لتؤمنوا بالله ورسوله تاکہ یہ لوگ اینن اللہ تعالی اس پر ایمان بینن ایمان برذات مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم وتعزروه وتوقروه وتسبحوه بقرة واسیلا بے کرن آت سوچ سوچ تہند ادب احترام تہند تعظیم بے کرن اللہ تعالی سن صبح و شام یم تسبیح بایا ہرگاہ مسلمان ہرگاہ پنس مانس ایماندار ونن وہ نبی علیہ السلام پہ ایمان ہے مگر نبی علیہ السلام سن تعظیم کر نبی علیہ السلام سن ادب احترام تھین ملحوظ تیل پڑھن سورہ حجرات اللہ تعالیٰ کرن بیا یا ایہا الذین آمنوا لا ترفعوا اصواتكم فوق صوت النبي ایمان والو ان سبن آواز سو بلند کرن یل تو انسان ہو یا دب سو تا کرن با محمد رسول اللہ صلی اللہ علیہ وسلم ایمان والو یل تو نبی علیہ السلام اس نشو سو پنن قدم مبارک ٹھہراون ان سپن آواز بلند کرن ان سپن حلق بلند کرن رب العالمین تہذ عمل پسند آواز بلند کر حلق بلند کر یہ پیغمبر سندس ادبس خلاف یہ پیغمبر علیہ الصلوۃ والسلام سندس احترامس خلاف یہ یہندس تعظیمس خلاف رب فرماون ہرگاہ تھی یہ کور ان تحبط اعمالکم وانتم لا تشكرون رب کریو تہذ سارے عمل ضائع اور تہ آسو نم چیز شعور علماء کرام ات آیت کریمہ کے شان نزول صدر کرن بایا دپن ز صاحب گفتگو کا با محمد رسول اللہ صلی اللہ علیہ وسلم یم ز صاحب کم اخوس امتک صدیق حضرت ابو بکر رضی اللہ تعالیٰ عنہ بیوس امتک فاروق عمر ابن الخطاب رضی اللہ تعالیٰ یم ز صاحب چ گفتگو کر کلام گو تیز حلق گو تیز اللہ تعالیٰ ہس آئی نمن دشونی صاحب ہز عمل پسند اللہ تعالیٰ ہن کر سورہ حجرات چی آیت کریمہ مز یت اندر اللہ تعالیٰ ہن کر بیان یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی ایمان والو تو ایزو نبی علیہ السلام نش پنی آواز بلند کرت اتن کیا شو ایمان والوں نش مراد اتن چکے بظاہر مراد اے
ابو بکر، اے فاروق رضی اللہ تعالیٰ عنہ، پنن آواز اوزون نبی رحمت صلی اللہ علیہ وسلم سے بلند کر، یہ اصل ادب خلا، یہ پیغمبر سندس احترام اصل تعظیم خلا، ہر وقت تھی دشوئی صاحب امی خیال تھوو نا آئند، ان تحبت اعمالکم وانتم لا تشعرون، رب کرو تہذ عمل ضائع تہ تمی شعور تہ، یہ خبردار کر ابو بکر صدیق، خبردار کر فاروق اعظم رضی اللہ تعالی اوی اس ام با امی بروہ دتا امی بات صحابہ ہر معاملہ سندہ ادب احترام ملحوظ نظر تھون رسول اکرم صلی اللہ علیہ وسلم، یہ مش گواہی پت گورو دیتس، یہ تو بخاری کتاب شروط پڑھی ہوئی اور گس بخاری کتاب شروط سندر شو امام بخاری آنا دپن مشرکینو سوز ایلچی بنت اروا بن مسعود یوزن یہند قبیلک ساری خود انٹلیکچوئل ساری خود قابل ترین اس آداب تقلم امس کت تگن کر کلام تگن کر یہ بڑن بڑن دربار اندر گھ یہ بڑن بڑن بادشاہ ملاقات کرنے امس کت کرن فن اللہ تعالیٰ ہن دت مشرقین سوز یہ عروا بن مسعود ایلچی بن محمد رسول اللہ صلی اللہ علیہ وسلم نش بظاہر ونو اس یہ الفاظ اس پوچھنا امس محمد صلی اللہ علیہ وسلم اے عروا اس سے فل اختیارات دے سی کر امس سے مذاکرات تائی امس سے کر سے کت بات کامن منیمم پروگرام یت ونکس ونان پولیٹیکل سائنس کے ٹرم اندر کامن منیمم پروگرام تحت کرو دشوئی دڑی کام ذکر امس سے کیا مذاکرات تھا آو اور وبن مسعود وہ در خدمت رسول اللہ صلی اللہ علیہ وسلم ام پتو بارس کر رہے اے محمد صلی اللہ علیہ وسلم بشس نپانو مطمئن دس خدمت ساندر با آو سال سوزن این چی بینی تاوز مشرکینن ہندہ کت بات کرو کت بات کر مسلو خال کت بات اس کو وارہ پانو جگڑ وارہ پر زیادہ کی پانو اس کو وہ کت بات نبی علیہ السلام فرموس تھا سا پن کت برو کے اور وہ لوگ عرض کرنے دپن محمد صلی اللہ علیہ وسلم اس حض دمی پس ہفت کر ہون اس تقسیم ہفت کر ہون اس ڈیوائیڈ دون حصہ مس ہفت کن کہن دہن مانہن اس تہند رب تم سن کرو عبادت مگر ہفت کن کہن دہن نوئن ہن تھی سون رب سن معبود آنی بات تم مانک تیز کرو عبادت کہن دہن مانہن اس تہند رب کہن دہن مان ہو تے سن خدائی نبی رحمت صلی اللہ علیہ وسلم سن سن کہتا بوس فرمسا اروا نبی رحمت صلی اللہ علیہ وسلم چوینات معاملہ سندر کمپرومائز کرنے خاطر تایا لکم دینکم ولی دین تہندی خاطر تہن دین سانی خاطر سون دین اتھ سلسلہ سندر کرین نبی رحمت صلی اللہ علیہ وسلم کمپرومائز کیا نبن دراو اور با مگر یوتان اور وابی مسعود نبی علیہ السلام سے دربار سندر اوس کیس چیز دیش اور وابی ام پتہ یمنی چیزن ہن تذکر کرن قریشن برہ کن مشرکین برہ کن یل اروا درو مایوس گس ووت مشرکین نش ام پتہ کی من وان نے دوبنا ای مکہ مشرک والله لقد وفدت على الملوك قسم چم رب العالمین سن اروا نے ملوک تا وارن بادشاہن ہن دربارن اندر چگمت مشرکینو قسم چم تم سم پود کورمت اور وش ونک تام قیصر سندس دربار سندر تہ گومت اور وش ونک تام کسرا سندس دربار سندر تہ گومت اور وش ونک تام
نجاشی سندن دربار سندر تیگوم اروشون اکتام شام کن بادشان هندن دربار ناندر تیگوم مگر مشرکی رو مشن کمسی بادشان سیز وفادار جماعت وشمس یہ سب وفادار جماعت گئی میں نظر محمد رسول اللہ صلی اللہ علیہ وسلم سنز دربار یوں تو عزت و احترام چھمن وچن کرن کو سے پنن مانن وال یوں تو عزت و احترام وچن کرن صحابہ نبی علیہ الصلوۃ والسلام سن یوں تو عزت و احترام چھمن میں وچن کو سے پنن مانن وال کا یوتا عزت و احترام لگ میں صحابہ کرن محمد صلی اللہ علیہ وسلم قریش باسن ٹھیک اثر کرم ٹھیک جادو شاید کرم اور وہاں دکھ نہ سشن کات مگر یہ پنو چشمو وش کی ونو واللہ ان تنخم نخامتا الا وقعت في كف رجل منهم هدلك بها وجهه وجلده مشركين رب سنچو میں قسم او زمانو یہ نبی علیہ الصلوۃ والسلام اس پن دہان مبارک تھوک ترا یہ لو مشو پنو چش یہ تم پن دہان مبارک اس تھوک ترا صحابہ وشم یلو آب رٹن پنن دسم مبارکن اندر ایم پت وشم یلو آب ملن پنن جسم مبارکن یہ وفادار جماعت چھن تم چھن نبی علیہ السلام سنز مبارک توک تی دیون زمین اس پٹ پیانن تم چھسا دسم مبارکن کیت رٹن ایم پت ملن جسم پنن وَإِذَا أَمَرَهُ مُبْتَدَرُوا أَمَرَهُ یل تمن نبی علیہ السلام کنی کامی ہون حکم چھو دیوا تم چی یک دم سکو بجا تم چھو حکم چھو پھر بور تعمیر وَإِذَا تَوَزَّعَ كَادُوا يَقْتَتِلُونَ عَلَى وَزُوعِ یل محمد صلی اللہ علیہ وسلم وضو بناون بچی میت آب کتر حاصل کرن بابت تمہیں اکس اکسو اتلڑوئی سوان جنگ سو یم آب قطر گس می حاصل گسن بیا دپن یم آب قطر گس می حاصل گس تم ایک ساکس جب چون یم بچی مت آب قطر حاصل کرن تبرکن تم جسمن پنن ی وضو آب تم مگر یہ شرا حاصل پیغمبر صلی اللہ علیہ وسلم عام انسان دہ بت دم ہو آب سمت جسمس تک اندر شفا یہ ممکن پیغمبر چھ اوی منفرد آسن عام انسان پیغمبر چھ انسان ہی آسن بشر آسن مگر پیغمبر چھ انسان اندر افضل البشریت کس مقام سے بیش پیغمبر اس عام انسانوں نش کیش چیز الگ تھلگ آسن یم پیغمبر اس امتیازی خصوصیات آسن چھ تیمو اندر چھ کیش چیز یم علماء چھ بیان کرن سبو یل پیغمبر اس یم دنیا چھ نیرون آسن امش اختیار ایون دل تو یہ کہوا دنیاوی زندگی پسند کن تو چھو رب سندی دیدار کی مشتاق عام انسان اس چت مے چھو یہ اختیار دین دنیا وقت اش پیغمبر اس امتیاز خصوص ہے پیغمبر علیہ الصلوۃ والسلام ان جسمانی مبارک چھ قبر اندر تے محفوظ زمین ہکن تینس جسم مبارک اس گزند واتنوی زمین اس پر چھ حرام پیغمبر ہن جسم مبارک پیغمبر چھ پنن قبرن اندر نماز تے آسن پڑھن مگر تن نماز ہنز کیفیت کیا چھ سو چھ غیبت سے تعلق تھاون اشن زان پیغمبر چھ قبرن اندر نماز تے پڑھن آس معراج کس موقع پر خوش نبی علیہ السلام کہ پیغمبر قبرن اندر نماز تے پڑھن انی علاوہ چھ پیغمبرن کے خصوصیت آس مثال پیغمبر سو پرکتا چیز یا چیز اس پیغمبر اس سے چھ نسبت آسا سو چھ تبر رکھ آسا تین پر یا کو اس تبر رکھ آسا مگر پیغمبر سو گیسے آسا مثال حضرت عائشہ کرن بیان میری شوش نبی علیہ السلام سو جبہ مبارک یل میں یہ دنیا اوس نیارن میں پونی جبہ مبارک یدت میں پنی بینی حضرت اسمہ رضی اللہ اسمہ کرن بیان رضی اللہ
ییٚلہِ مدیٖنَس منٛز ٲسۍ لُکھ گژھان بیمار، أسۍ ٲسۍ یہِ جُبہ مُبارک ترٛاوان آبَس منٛز، پَتہٕ ٲسِن یہِ آب بیمارن اَندر کران تقسیٖم، اللہ تعالیٰ اوس سارنٕے بیمارن شِفا. نبی علیہ السلام سُنٛد برکن مُبارک پیالہٕ، کانٛہہ تہِ چیٖز یَتھ نبی علیہ السلام سۭتۍ نسبت آسہِ تَمہِ پٮ۪ٹھ ہٮ۪کو أسۍ تبرُک حٲصِل کٔرِتھ. مگر وٕنکیٚس چھُنہٕ موجوٗد زمانَس اَندر نبی علیہ السلام سُنٛد کٕہٕنۍ تہِ چیٖز موجوٗد. یِم تُہۍ اکثر چھُو تِم پوسٹرن پٮ۪ٹھ وٕچھان، امامے شریٖف، آسے شریٖف، نالانی شریٖف وغیرہ، سُہ چھُ سورُے بِزنِس، سُہ چھُ سورُے بِزنِس. باقٕے چھُنہٕ وٕنکیٚس موجوٗد زمانَس اَندر نبی علیہ السلام سُنٛد کٕہٕنۍ تہِ چیٖز اَسہِ نِش موجوٗد یِم تَل أسۍ تبرُک حٲصِل ہٮ۪کو کٔرِتھ. اور اَمہِ کَتھِ ہِنٛز کَنفرمیشن میلے تَمہِ ساتہٕ ییٚمہِ ساتہٕ أسۍ مملکتَس اَندر گٔژھِتھ مدیٖن کٮ۪ن علماہَن نِش چھِ دریافت کوٚر، کیٛاہ مدیٖنَس اَندر چھےٚ نبی علیہ السلام سُنٛد کانٛہہ چیٖز موجوٗد. تِمو کوٚر سراسر اِنکار کہِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ یہِ حظ وقتُک یا نبی علیہ السلام تو وسلام سُنٛد کانٛہہ چیٖز چھُ وٕنکیٚس موجوٗد اَسہِ نِش، ییٚلہِ نہٕ مدیٖنَس اَندر تہٕ کٔشیٖر اَندر کَرِ گوٚو خیر چھُ اللہ موضوٗع. عرض چھُ مےٚ کَرُن، صحابا چھِ نبی علیہ السلام سٕنٛدۍ بچیمٕتۍ آبہٕ قطرٕ حٲصِل کرنہٕ باپتھ أکِس اکھ سۭتۍ جنٛگ ژول، اکھ دَپان یِم گٔژھۍ مے گژھٕنۍ حٲصِل، بیاکھ دَپان یِم گٔژھۍ مے گژھٕنۍ حٲصِل. اَمہِ پَتہٕ یِم وضوٗوٕکۍ آبہٕ قطرٕ پَنٕنٮ۪ن جِسمَن مَلان، تبرُک تبرُک کہِ طور پَنٕنٮ۪ن جِسمَن یِم مَلان. اَمہِ پَتہٕ وَنُن اُروا وَیزاتَکَلَّم خَفَضُوا أَصْوَاتَهُمْ عِنْدَهُ. مُشرِکینو، مےٚ ہسا لٔبۍ ییٚمہِ ساتہٕ تِم صحابہٕ ٲسۍ نبی رحمت علیہ الصلوۃ والسلام نِش کلام کران، تِم ٲسۍ پَنٕنۍ آواز پستہٕ تھاوان، تِم ٲسۍ نہٕ پَنٕنۍ آواز تَس برونٛہہ کَنۍ بُلنٛد کَران. یِتھ پٲٹھۍ حضرت فاروق کہِ اعظم رضی اللہ تعالیٰ عنہس متعلق آمُت بُخاری کِتاب التفسیٖر کہِ حوالہٕ، دَپان ییٚلہِ تِم کَلام ٲسۍ کَران رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، تِم ٲسۍ تیوٗتاہ آہِستگی سان کَلام کَران، تِمَن اوس پٮ۪وان بار بار وَنُن اے فاروق رضی اللہ، تُہۍ ؤنِو بیٚیہِ تُہۍ کیٛاہ ٲسِو فرماوان، اَسہِ بوٗز نہٕ. تیوٗتاہ اوس نَوُم لہجہِ کَران اِختِیار حضرت فاروق کہِ اعظم رضی اللہ تعالیٰ عنہ. وَنَرَأَيْتَ يُحِدُّونَ إِلَيْهِمْ نَظَرَ تَعْظِيمَ اللَّهِ. اے مُشرِکینو، نبی علیہ السلام سُنٛد روب اوس صحابن یوٗتاہ، ادب تہٕ احترام اوس یوٗتاہ، تعظیٖم اوس یوٗتاہ، تِم ٲسۍ نہٕ نبی علیہ السلام سٕنٛدِس روئے مُبارکس کُن ہٮ۪کان نظرٕ تہِ تُلِتھ یوٗتاہ اوس روب. ییٚمِچ گوٲہی انس ابن مالک تہِ دِوان، سٲری پٔرِو رضی اللہ تعالیٰ مسلم کِتاب الایمان کیٛاہ ہوا، انس رضی اللہ تعالیٰ عنہ کرن بیان، دپان کایناتس اندر اوس ساروی کھۄتہٕ زیادٕ مےٚ محبت محمد صلی اللہ علیہ وسلم سۭتۍ، میانٮ۪ن نظرن منٛز اوس نہٕ نبی علیہ السلام سُہ شان وول کٕہٕنۍ، عظمت وول کٕہٕنۍ، مگر مےٚ چھُنہٕ زانٛہہ گوٚمُت طاقت، مےٚ چھَنہٕ زانٛہہ گٔمٕژ ہِمت، بہٕ کیٛاہ گَنڈٕ ہَم مُدٲے نبی علیہ السلام سٕنٛدِس رویانورَس. حالانٛکہِ انس رضی اللہ تعالیٰ عنہو گُزٲرۍ 10 ؤری نبی علیہ السلام سٕنٛدِس خدمتَس منٛز، 10 قۭمتی ؤری گُزٲرِکھ نبی علیہ السلام سٕنٛدِس خدمتَس منٛز، مگر انس کَرَن بیان، دَپَن مےٚ چھُنہٕ زانٛہہ گوٚمُت طاقت، بہٕ گَنڈٕ ہَم مُدٲے نبی علیہ السلامَن. اگرے مےٚ کانٛہہ آزٕ سوال کَرِ، انس فرماوان رضی اللہ تعالیٰ، اگرے مےٚ کانٛہہ سوال کَرِ دَپہِ روئے مُبارکٕچ کیفیت کَر بیان، خُلیے مُبارکٕچ کیفیت کَر بیان. انس رضی اللہ تعالیٰ عنہ کَرَن بیان، دَپان بہٕ ہٮ۪کہٕ نہٕ سارے روئے مُبارکٕچ کیفیت بیان کٔرِتھ. فرمٲیِس کیٛازِ؟ دَپان مےٚ چھُنہٕ زانٛہہ طاقتٕے گوٚمُت، بہٕ وٕچھ ہا مُدٲے، بہٕ وٕچھ ہا مُدٲے گٔنڈِتھ محمد رسول اللہ، یا بہٕ کیٛاہ وٕچھ ہا تھلہِ تھلہِ روئے مُبارکس حضرت رسول کریم صلی اللہ علیہ وسلم. یہِ اوس ادب تہٕ احترام صحابن محمد رسول اللہ صلی اللہ علیہ وسلم. صرف اوس نہٕ نبی علیہ السلام سٕنٛدِس ذاتس سۭتی ہو صحابن ادب، صرف اوس نہٕ تمہِ ذاتکُے ہو احترام، تمہِ ذاتکُے ہو تعظیٖم، بٔلکہِ نبی علیہ السلام سۭتۍ اگر کانٛہہ چیٖز اوس نسبت تہِ تھاوان، تَمیُک تہِ اوس صحابن احترام. مثال امام ابن کثیٖرن ووٚنمُت الہدایت ون نہایت کیٛاہ، امام ابن کثیٖر کَرن بیان،
امام ابن کثیر فرماون دپن ابو سفیان اس قریشی سردار اس اینن پتہ ایمان لہذا کرت پڑھو رضی اللہ تعالی ابو سفیان اس قریشی سردار اس امس اس کور ام حبیبہ رضی اللہ تعالی یزن ام المومنین یعنی گرواجن رسول اکرم صلی اللہ علیہ وسلم ام حبیبہ اس کور یل نبی علیہ السلام مکہ پٹ کر ہجرت مدینہ کن گرواجنی تین یک مدینہ ام حبیبہ تی گئی مدینہ دبن بارہ مدت گزرے منظر اکی دو آو مشرک مول ابو سفیان پنی کوڑی سے ملاقات کرنے ام حبیبہ سے ملاقات کرنے مدینہ یلی وہ ات کرن معلوم میانی کوڑی ہوں حجرہ مبارک کرتے اشارنا و ساون حلو ان چھو حجرہ مبارک ام المؤمنین ام حبیبہ رضی اللہ عنہ وہ تا حجرہ مبارک اس نزدی دبن کوڑ اس نے امسا حجرہ مبارک اس نے یہ اس نیبر درون اس نے سبی نظر ام وشمول چھو مطبیل مدد بعد دبن ام حبیبہ ان تل پانی قدم مبارک تیز دیس ابو سفیان چھو پانا ستی کت کر دبن شاید چھو میانی کوڑی پانی غلطی ہوں احساس گومت شاید چھس میون مول اومت شاید چھس میون پھیرن اوسمت یل ام حبیبہ نزدیک خود مال ست کلام کرن ورائی یہ چائے اندر یہ لج بستری مبارک استخ کر یہ لج بستری مبارک بڑھ یہ لج بستری مبارک استخ کرن ابو سفیان چھو حیران گیسان وچھن تجب چھو نظر چھو کوڑی وچھن دنیز گو برا مے گیا پنی جائے گمان سائق شاید میانی لول تیز تیز مگر یہ پوچھنے الگ منظر سلوجی کی بستری مبارک واٹنے بوچھوس نا بستر اس کر کوئی قریشی سردار چھوس بوچھوس کانی ماجون نے چھو کیا بوچھوس سردار پنی کبھی پنی خانہ بوچھوس نا بستر اس لائے سو کیا بستری مبارک ہو اس خضر دیالا خضر دیالا مہمانہ ایک اس موقع سے دبن پنی رضائی مبارک جس رسول اکرم صلی اللہ علیہ وسلم مہمان چروتی کرن پانوئے کات دبن خبر کت نرم بستر اس پہ ہش پانا آرام ترگت محمد رسول اللہ صلی اللہ علیہ وسلم اجدتن تود بستر نشو ایسی گرمی دیون نشو سردینیش بچوئیت زویل بستر اجدتن ایسی نرم بستر اس پہ ہش پانا آرام ترگت اور اسناس مجھے مہمان بیادار گئے تو کسی مشوی پانے کا ترمز بستر اس پر چارام ترے یہ مہمانن نظر پی مہمانن یہ زوری جرہ زوری پانے ننی پتر ڈاک ترویت محمد رسول اللہ اکی بستر آسی ہے مگر امت چھو جو امی حبیب آئی وٹن یہ بستر تھون تاکر ابو سفیان دبن کوری بشو سردار بشو سان بستر اس لائے دبنیز مول گو پوز مگر بڑ بوز ہوا فراش رسول اللہ دبنیز ای میانی والد صاحب یشو بستری مبارک محمد رسول اللہ وانت مشرک نجس وانت مشرک نجس حلم احب ان تجلس على فراشی تو چکم ناپاک مشرک تو چکم نجس مشرک بکرنی یہ پاس زبی ہے تاہد بستری مبارک اس پر یو بستری مبارک وطریق چتراون محمد صلی اللہ علیہ عدم احترام تعظیم رسول اکرم صلی اللہ علیہ وسلم یہ جو حق اس پر بہت مٹ استکارو نبی علیہ السلام سن تعظیم استکارو نبی علیہ السلام سن عدم یہ پڑے اسلاف اس پر بعض سانین اسلافاً متعلق شیمن مز امام مالک رحمت اللہ ہے دبنین امام مالک کو اس حدیث کرن بیان یو زبر غسل بنا پتوس لباس نولا پتوس اتر مالا شاگرد عزت میں نازی کے شکر دبن اس میں شو حدیث رسول کرن میں شو حدیث رسول کرن بیان اشتا صاحب یہ تھا پوائنٹ بعض سانین اسلاف دبن یہ تھی طالبی علمان اس درس دینی ہے وہ تموز درس لاغن دن پتوس درس درمیان یمن نبی علیہ السلام سن نام مبارک ہے دبن یلیم اسلاف اس پڑھن محمد صلی اللہ علیہ وسلم دبن یلیم اسلاف اس کیوت وادن
صبح پہ شام تام ثم صرف ودر پہ تم امہ زائد ہکان درس پڑھن طالب علم باسان کہ استادن لوگ ودن یہ کر شام تام ثپ سہ کتاب تو قلم تلان نیران پہ گھر یہ بیض اوقات کیفیت گھس سان اصل رسول اکرم صلی اللہ علیہ وسلم تعظیم یہ اس پہ واجب اس کرو حضور علیہ الصلوۃ والسلام سزا یہ گو شیم حق سیتم حق الصلاۃ علیہ درود پڑ رسول اکرم صلی اللہ علیہ یہ بیا حق امتی اس درود پڑ اس درود پڑ اس وان اہل الحدیث درود پڑنے قائل کیمچ منکر درود سہ محمد اسلام کیا سون ایمان تعلان اللہ تعالیٰ شن نبی علیہ الصلوۃ والسلام پر درود سوزن ملائکۃ المقربین تش درود سوزن مومنین پر تش واجب تم تہ سوزن درود برذات مقدس جناب محمد رسول اللہ سون ایمان سون ایمان تعلان یمس درود پڑن مشرب گو تمس گئی جنت وقتی مشرب سون ایمان تعلان نماز یا دیگر عبادات تام لٹکت روزن زمین آسمان درمیان یوتام درود پڑنے امہ باوجود ونہ کا اہل الحدیث درود پڑن قائل سہ تحمت لاگان اہل الحدیثن سہ پروپگنڈ کران اہل الحدیثن سہ کزت بیانی کران اہل الحدیث سی درود خان مگر اس ون سی درود پڑ یمک اجازت پانے دت محمد رسول اللہ صلی اللہ علیہ وسلم سب درود ابراہیم اب یہ سب کوئی کہ درود پڑھن زیادہ زیادہ اہتمام کر بالعموم سارنی دہن بالخصوص جمعہ آج گھس برد تم درود کیا درود فضیلت درود عظمت کتا فضیلت تو عظمت یہ حدیث کر بایا فرمو رسول اللہ صلی اللہ علیہ وسلم من صلی من امتک صلات واحدہ یم اک لٹ میری ذات مبارک اس پہ پر درود پانچ شیز دیس اللہ تعالیٰ درود پڑھن اک لٹ اللہ تعالیٰ دیس پانچ انعام نمبر کتب اللہ له عشر حسنات اللہ تعالیٰ علیہ تم سندس نام اعمالس دہ ثواب ومحا عنہ عشر سیئات اللہ تعالیٰ مٹائے ام سندس نام اعمالس دہ گنہ ورفع له عشر درجات بی کرس اللہ تعالیٰ دہ درجات بلند گئی تر انعام علماء شان علاوہ کرن بیان دپن بیز انعام کیا یہ پڑھ دہ لٹ یہ پڑھ اک لٹ درود اللہ تعالیٰ کر امس پہ ستت رحمت نازل یہ گو ژورم انعام پانچم انعام یہ پڑھ اک لٹ درود اللہ تعالیٰ سن ملائکۃ المقربین کرن اسن خاطر بخشش تو مغفرت دعا اس اک لٹ درود اس وی دہ لٹ بالخصوص صبح بالخصوص شام اس دہ لٹ صبح دہ لٹ شام دہ لٹ امس متعلق کیا بشار نبی رحمت صلی اللہ علیہ وسلم ابو داؤد کیا فرماؤن تو امن کس چھ مشتاق قیامت کے دہ کر تو شفاعت شافی محشر صلی اللہ علیہ وسلم اس من کس چھ مشتاق اس کے کس شفاعت کرن رسول اللہ فرماؤن تیل کریو اہتمام صبح پت پڑھو میری ذات مقدس پر دہی پھر درود شام پت پڑھو دہی پھر درود قیامت کی دہ چھو شفاعت ضمانت دیون محمد صلی اللہ علیہ وسلم قیامت کے دہ کرو شفاعت شافی محشر صلی اللہ علیہ وسلم صرف صبح پہ دہی صبح دہی بھی شام پہ دہی پہ درود پڑھو نبی علیہ الصلوۃ والسلام اور نبی علیہ الصلوۃ والسلام اس پر درود پڑھو کثرت سان اس نبی علیہ الصلوۃ والسلام سے محبت چلا کوتا اجر چھ بیان امید کرن حدیث مبارکن شمار امس مختصر کیا ہونا بلکہ چھ اجرن اندر یہ تھی کہ اللہ تعالیٰ کر امس غم تہم دور درود پڑھنے کی برکت غم تہم کر سی اللہ تعالیٰ دور درود کی برکت اور یہ پریشانی آسنس تم کاسس پروا دے گا یہ حاجت آسس منگنے کے اللہ تعالیٰ کے حاجت آسنس مگرے کرے سارا کرا روا بے ان سیاد آسنس گنا آسنس تمن کرے سمگ پھر پر درود پڑھنے کی
چھ درودس عظمت یہ درودس فضیل اور ابن مسعود سن روایت رضی اللہ فرمود نبی علیہ السلام کو بیان قیامت کے دو آس ساری کھوت زیادہ نزدیک میں سو ساری کھوت زیادہ قریب آس میں قیامت کے دو سو یہ مین ذات مقدس اس پر آسن زیادہ زیادہ درود امی علاوہ چھ علما درود پڑھنے کے فضائل کرن بیان درود پڑھنے کے فضائل علما پانے کرن بیان پانے تشو علما کرن بیان بلکہ کتاب پڑھ حدیث جمع کر حدیث سن تطبیق دے شیم فضائل علما کرن بیان نمبر انھا سبب لہدایت المصلی وہی تی قلبہ دب درود پڑھن چھ اللہ تعالی چھ اک تمس ہدایت دیون بیش اللہ تعالی ام سندس گلا زندہ کر ام شو دل زندہ روزن تر تازہ روزن انھا سبب لزیادت محبت رسول اللہ یہ درود چھپار نبی علیہ السلام سے جس نے محبت آسن ات محبت سندر چھ اللہ تعالی اضافہ کر انھا سبب قرب العبد من ربه يوم القيامه یہ درود چھپار امس گسی قیامت کی دو اللہ تعالیٰ سے قرب ہوس انھا سبب قرب العبد من رسوله امس گسی قیامت کی دو رسول اکرم صلی اللہ علیہ وسلم سے قرب ہوس انھا سبب مغفرت الذنوب یہ درود پڑھ یہ درود پڑھن بن ام سندن گنہن مغفرت ذریعہ انھا سبب اجابت الدعاء یہ درود پڑھ یہ بن اسنگ دعا کی قبولیت بویس یعنی یہ دعا کر اللہ تعالیٰ سے اس قبول کر انھا اداء لشیء من حقه یہ درود پڑھ سو کرے حق ادائیگی کی امتی آسوک کیسے یہ چھ حق اس پر درود بر ذات مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم یہ چھ حق ام پر گو کوئی کم حق اوتم حق کیا شو اوتم حق شو نبی علیہ الصلوۃ والسلام سنن دوستن سے دوستی کا بگوبس اعدائه اور نبی علیہ الصلوۃ والسلام سنن دشمنن سے دشمنی کا تو شا پتا آج دوستی تا دشمنی کیا شنا آج دوستی تا آج دشمنی چھ اس وانن الولاء والبراء اور یہ یوتا پیچید معاملہ یہ شو عقیدہ سے تعلق تھا اصل یہ سے کہ الولاء والبروء معاملہ شو یہ شنی تو کن خبر ہے حالانکہ یہ تو قران پڑھو یہ من اخری کتن تو جو تو یا یہ تو قران پڑھو عقیدہ توحید بات چھ ساری کھوت زیادہ قران مجید دلائل کرمی بیان کر تو عقیدہ سے یعنی مسلمان کے مس سے تھے دوستی تو مسلمان کے مس سے تھے دشمنی الولاء والبراء یعنی ولا کے مسجد تو برا کے مسجد ولا کو محبت کے مسجد برا کو براعت کے مسجد دشمنی کے مسجد یہ زبردست عقید عقید توحید بات ہے اور شیخ حمد بن عتیق النجدی نجدی علماء مز بڑا بڑا علماء بڑا بڑا عالم نجدی علماء والا یہ کرن بیان دپن قرآن مقدس من توحید کی فرضیت تو شرک کی مذمت بات ساری کھوت زیادہ دلائل اتھ مسئلس پہ بیان آمت یہ عقیدت سے تعلق تھا یہ پنس ونان چھنا مسلمان اس توحید آسن درست تتھے پنس گسو اس ونان کہ مسلمان اس عقیدہ الولا تو والبرا کے آسن درست مس کسی فکر آسن کر ام اس کے مستق پہ دوستی کر اور ام اس کے مستق پہ دشمنی دوستی پہ اس کریں تمن سے تم دوست آسن رسول اکرم اور دشمنی پہ اس تمن سے کریں یہ دشمن آسن نبی علیہ الصلوۃ والسلام یہ پن امام ابن جریر کرن بایا بل وتنسه للمسلم وتبرع من الكافر مسلمان اس پہ محبت کا مسلمان اس پہ خور خوئی کرے مسلمان اس سے اور ان اس پہ وتبرع من الكافر ان اس پہ برات تھا ان اس پہ بغض تھا ان اس پہ عداوت تھا ان اس پہ دشمنی تھا وہ دین کے دشمنوں سے یعنی کو تھا یہ تو سورہ آل عمران چھ پڑھ اللہ تعالی فرماون فان اللہ لا يحب الكافرین اللہ تعالی شون محبت کرن کافرن سے یہ نہ رب کافرن سے محبت کرے تو بہ گم گئی یم تم سے محبت انا اس کو لے یہ کافرن سے محبت کرے رب تو بن خصوص من سے دشمنی کر تو بہ کتنا ہے محبت کرے یہ بن چورب فرماون سورہ بقرہ سن فان اللہ عدو للکافر بے شک چھ
یمن کافرن ہند دشمن پانے اللہ تعالیٰ یعنی یمن سے دشمنی تھوان اللہ تعالیٰ کافرن سے یمن سے اللہ تعالیٰ دشمنی تھی اس ہوں تم سے دوستی تھی یہ خطرناک مسئلہ حساس مسئلہ دین بلکہ کی لوگ یہ مسئلہ سمجھنے سب گمراہ کی لوکن یہ مسئلہ سمجھے یوان تم گمراہ تم اسلام من خارج نمت تم پتوی پتوی چھ لگان توتال یہ زائ تو کر بیان یہ زائ تو کن زمان ست خاص کن زمان ست خاص جدید دورس اندر جاوید گاندھی سو نفرا وحید الدین خان سو نفرا وقت تم دن آیت خاص مکین تم مشرقین سفرن سزک زمان کافر آیتن من شامل آیت خاص کن زمان سے کن زمان کن کفارن سہ جرل قانون بیان کر امن آیتن آیتن اندر اخ جنرل قانون بیان کر پھر زمان پھر علاقے کافر آیت کریم اندر شامل یعنی آج تہ ہوں کافر سی دوستی تھی آج تہ ہوں تم دوستی تھی تم سز تراعت آج تو براعت معاملے مز اوے اس بیان کر حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ یہ کت بڑے اہم یہ عقید مسئلہ ان دہن حقوق من ساری کھت زیادہ اہم سو عقید دوستی کمس دشمنی کمس یہ سمجھنس اندر سوزک مسلمان وارا زیادہ غفلتس قائل فاروق اعظم کرن بیان رضی اللہ تعالیٰ دپ مسلمانو اک گو غورس سے دوستی تھوین کافرس سے دوستی یہ تو دور کی بات تھی ازو کم از کم یہندو بڑو دہو نش اجتناب سختی سان ازو یہندو بڑو دہو نش اجتناب کرن دوستی ہن چھن کتھ ہے تو ازو یہندو بڑو دہو نش اجتناب کرن تکیاز ام وقت شو اللہ تعالیٰ سن غصب یمن پٹن ازل آسن ہر اگر تھی یمن سے کہنے بڑن دہن من شریف گئی اللہ تعالیٰ کر تھی پہ پن غصب نز مگر یہ کاشر گاٹ یہ چالا یہ تارن لورے پہ سرف کمن کم سن کتھ کاشر لورے پہ تارن سرف سارن امس آج ونانتا یہ عقید معاملہ سہ کیا لکھان ہیپی ہولی ہیپی دیوالی شوراتری اڑھ لکھان ہیپی نوروز وی ون نوروز مس یہ کتا خطرناک معاملہ کاشر سن ونانا تھا یہ کیا لکھا دپان ناز بکے چھ شریف گسن پان مے گو یمن سچ برادری مبارک بادی دنس کیش مبارک بادی دنس کیش اگر امس کاشر آسیا پتہ دین یما اما پور زہ دی بوز وار مگر امرل چھ امس عمل چھس کم اگر نبو داود آسیا پورن فرمی رسول اللہ صلی اللہ علیہ وسلم من جامع المشرک وسکن معه فانه مثله رسول اللہ صلی اللہ علیہ وسلم فرمو یہ مشرکین سے دوستی تھو تم سی برادری تھو کافرن سی مشرکین سی تہندی پوٹ وقت بے اٹھ تہندی پوٹ کھون تو چو تہندی پوٹ تھون دہ تہندی پوٹ کور لباس ڈنگ اختیار فین نہ ہو مس لو سو چھ تیو وے اندر سچنا سی اندر معاملہ تی فنش ایک سی حدیث اس سوری معاملہ واجہ سوری مسئلہ واجہ من جا مال مشرک و سکن معه فین نہ ہو مس لو یس مشرک سی وقت بے اٹھ ان سو رنگ رنگ کور اختیار سو ان سی سچنا سی معتبر کتابن اندر لکھت قدرت تھی رات نوروز مشن نوروز پہ بنوت یہ آلریڈی میان کتاب مز درج فکر حنفی کن معتبر کتابن اندر لکھت دپان اگر اخ انسان شیٹھن ورین کر عبادت مسلسل کل تلن تھوت شیٹھن ورین کر عبادت فکر حنفی کن معتبر کتابن اندر شیخن ورین کرن عبادت کل تلن تھوڑ شہ ترون تو اللہ اکبر شہ وون تو اللہ اکبر پتہ آو شیٹ وہی بعد اسندی زندگی مز نوروز شیخن ورین کرن مسلسل عبادت شیٹ وہی بعد آو اسندی زندگی اندر اکی دو نوروز ام تل گری ٹھول یہ دتن امس گورس نوروز کس تعظیمس اندر دپس ہے آج چھ نوروز رکھ یہ میانہ طرف ٹھول سے گفٹ حنفی فکن معتبر کتابن اندر لکھت دپان ٹھول دنس پہ کر شٹونی ورین ہن عبادت ضائع پرور کیاز نوروز گورن ہند بوڑھ دہ ہوں تہندس تعظیمس مزہ دہ تم ٹھول دت یو
انت شو قصاص مصري الولاء والبراء شو مكمل اخ موضوع اخ بيان تقريبا صور من تي موضوع بيان كارس فريو تامي موضوع كيس بيان اس بابو نبرو يا اكيد شو بره زيادة اهم سمجو اكيد هي الولاء والبراء بعدشان كتاي مرتوي بغرا بس قوشي بس نمائي مرتوي دي بغرا شارس من سيكو وارا بچان مثل بي جي بي بي جي بي اسد کا تام جا تام مزد راون بنگو اور پھار داون آسن ناسن مجھے شار کی مے شو تعجب گسن والله مزد اور مے شو گورت مندی اندر حاس سو جرش میں یہ شو گورت اس بیاز اوقاتا لائی نہیں ہوں جمان کیا لامت سین اس پر رہنے گا یہ کیا کار ہے ملون یہ مچھے خبر ہے اس کیا شکار اور شو مٹھوئی بگ راو دیوالی ہی اس موقع اس پر ہولی ہی اس موقع اس پر کرسمس کس موقع اس پر تحفہ دیوانے کے ساتھ یہ سوری شو حرام تو ناجائز یمن سے چھ صرف برا یمن سے چھو والا یمن سے چھن دوست یمن سے چھو برا کمپلیٹ برا یمن نش یہ شو سب وانا یہ شو قرآن وانا شو محمد رسول اللہ صلی اللہ علیہ وسلم ترے سورت وانا بتو الولاقی والبروش ترے سورت دونیا ترے منٹن اندر تیمپ کرو سکتے تو الولاء والبروش رسول بڑی صورت معاملت مکفرۃ مخرج عن الملة یعنی کافرن سے اگر یو چھو تعلق آسن ملت مزی خارج دویم معاملت محرمۃ غیر مکفرۃ اگر کافرن سے یو چھو معاملہ آس انسان چھ گسن خطرناک گناہ گار چھ حرام کام یو ارتکاب کرن مگر اسلام چھ خارج گسن معاملت جائز کافرن سے جائز معاملہ یتھ اندر کاروبار وغیرہ چھ تچ اجازت جائز معاملہ نمبر اخ سو معاملہ کافرن سے تم سے انسان ملت مزی خارج گسن وچھو سا تمی صورت کیش تمی صورت چھ کفارن سوچ محبت تھاون تہندی دین کی وجہ یا یہ ون ہو تہن دین چھ بہتر سان دین بیز اوقاتن چھ سی مزاق قسم مزاق مگر کن سات چھ مزاق تو کفر آس کیا چھ اس ون ہو سو گیا ہو پھلن دفتر سان اوا بہ گیا اس تو دپن تہ چھو افسر سیک یا بٹ یا گور مسلم کا اس جان دو تو اچھو مسلمان سے خدا سے سو مسلمان ہے رکی کی شو مسلمان ہے گناہ گار اس مگر مسلمان سے کوتے ہیں کہ ایک غور مسلم اصل ہے مسلمان ہے اسے ربی دار رکی لوگ سے مسلمان سے خدا سے یہ بات کو تم سے خدا سے شو کلمہ کفر مخرج عن الملہ ایمان المولد من اللہ سے اگر شوری کر ہوں بعض اوقات کچھ ٹائم انسان بے قبری میں غور شوری کر ہوں تب اس کے اللہ تعالی تک معاملہ سن نہ اگر انسان کفارن سوچ محبت تھائی تہن دین کی وجہ یا انسان ونی یہود دین چھ سان دین کھوت بہتر یہ انسان چھ مخرج عن الملة یہ چھ ملت مزی گسن کیا چھ ملت مزی گسن کھوش نمبر زر امی سورت تہنز موافقت کرے تمن پت پت پک تم پنے رول ماڈل بناو من چھ آسن معاملیت تمس لانت کی اس تھونے کا سٹائل تو کشمیر چھ سٹائل آس تم شکم پتنون آسان لاغنے تی ایک چکا آسان لوگ مت تم شاسن کم بوٹ لاغنے یہ چکا آسان لوگ مت کوشی تم شاسن مس کاسنے تو کوشی چکا آسان لیمت کوشی آج وہ شکم تکم پھونک پھونک کیسے تھا منح پر امیش محمد رسول نہا عن القضا ربک منح کرو میں قضا کرنے ایش ارزاو کرنے یہ قضا کیا ہو یا رسول اللہ صلی اللہ صلی اللہ مس اندیت سنو سوری کوشی یہ وہ قضا تلیو بادر مزی قضا کرن ویل چھاز بارا گامن اندر بستیان اندر محلن اندر یمن کس منح کرن ایش کن سات چھ بیا خبری کیا آس مگر کاشو زانت مانیت تی کاشو زانت مانیت تی کار تیز موافقت کاری تیمن پت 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 ابو بکر صدیق ترائی فاروق اعظم پت کن ترائی عثمان ابن عفان ترائی علی ابن ابی طالب ترائی رضوان اللہ علیہ مجھے یم بیا طرف ترائی ہم فالو کاری ہمن پت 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 یوتو انسان کی مخری جان ملو یہ چھ ملت مزی یہ چھ ملت مزی کرش تینس مذہب اس تعریف کر یہ کرسچن کی شان کام روت مذہب نہ ودو دل بیزا پاگل چھ اسی بات بیزا پاگل چھ اسی کی بات دبن تیل چھ فرق یم تیل چھ سکن فرق اتر گو نہ پوش تو تاسر کیا تھا موس معاملہ ہو گیا کوئی محبت سے کو ایت مدد پنجاب اس میں مش پر بارہ پوش اڑے تو تھے گاڑی چھلو تی مختی بوٹ سنبھالو تی مفتی پلو بغراو تی مفتی کیا زانی زیو یو جذبی ہے مسلمان قوم سے خستہ ہوئی ہو یہ جذبہ ہو جیو زان پر نسک ملت اس
گاڑِ سمبالو مفتی پھلٲنۍ چیٖز کرو بہرحال سُہ اوس اکھ اِنسٲنیتُک معاملہٕ اکھ تَمہِ ساتہٕ کوٚر تِمو تِم آیہِ برونٛہہ کُن أسۍ کرو تِمن ایپرِشیٹ مگر یہِ وَنو نہٕ کینٛہہ یِم چھِ شاید بہتر مُسلمانو کھۄتہٕ چھُ معاملہٕ اور عجیٖب مےٚ چھُ مےٚ ووٚن اسلام آبادس اندر تہِ بہٕ اوسُس تَمہِ ساتہٕ موبایل وٕچھان کَمہِ تام اوس بہٕ چھُس ٹرٛاوٕل چلاوان عُمرہ تہِ سۭتۍ یہِ چھِ المیا یہِ چھُ المیا عُمرہ تہِ سِکس مُفت تِہنٛدِ مذہبٕچ تعریٖف کَرٕنۍ تِہنٛدِس مذہبس تصریح کَرٕنۍ یُتھ انسان چھُ مُخرِج عن الملة یہِ گژھِ مِلتہِ اسلامٕزٕے خٲرِج أمِس آسہِ نہٕ پتہ کہِ اَمہِ پتہٕ روٗدۍ وۄنۍ زٕ مال بیاکھ روٗد محمد محرم غیر مُقفر یِم گٔے ترٛےٚ صوٗرت اگر یِژھ یُتھ یہِ صوٗرت آسہِ کٲفرس تِہنٛدِس مذہبس کرو تعریٖف تِم فالو کرہوکھ تِمن سۭتۍ محبت تھوٚو تِہنٛدِ دیٖنہٕ کہِ وجہ یِم چھِ تِم ترٛےٚ صوٗرت انسان ہیٚکہِ مِلتہِ اسلامٕزٕے خٲرِش دوٚیِم صوٗرت یۄس حرام چھِ مگر اِنسان چھُ مِلت منٛز خٲرِج گژھان کُفارن ہٕنٛز تعظیٖم کَرٕنۍ تِہُنٛد احترام کَرُن یہِ چھُ حرام أسۍ ہٮ۪کو نہٕ تِمن احترام کٔرِتھ تِم چھی نہٕ احترامَس لایق دٔپِو کیازِ چھِنہٕ احترامَس لایق ییٚمِس نہٕ رۄب تُک پرٛزناوُن ییٚمِس نہٕ پَنُن خالق تُک پرٛزناوُن سُہ کَتہِ گوٚو احترامَس لایق سُہ چھُنہٕ احترامَس لایق یُس وٕنہِ تہِ ڈایَن کَرورَن معبوٗدَن ہٕنٛز عبادت کَرِ سُہ کَتہِ گوٚو احترامَس لایق تِہُنٛد احترام کَرُن تِمن تعظیٖم کَرٕنۍ یہِ صوٗرت چھَنہٕ اِنسانَس دٲیرہ اِسلامَس خٲرِج کَران کینٛہہ مگر گۄناہگار چھُ ضروٗر بَنان اَتھ پٮ۪ٹھ چھُ اِنسانَس توبہٕ توبہٕ کُفارَن ہٕنٛدِ خٲطرٕ تِم لفظ استعمال کَرٕنۍ یِمن اندر احترام آسہِ اِکرام آسہِ مِثال تِمن وَنُن سَر تِمن وَنُن باس ہَتہٕ حظ نہ حظ یِم الفاظ چھِ مُسلمان سٕنٛدِ خٲطرٕ خاص یِم القاب چھِ مُسلمان سٕنٛدِ خٲطرٕ خاص کٲفر سٕنٛدِ خٲطرٕ ہٮ۪کو نہٕ یِم الفاظ استعمال کٔرِتھ یہِ صوٗرت چھُ اِنسانَس گۄناہگار بَناوان مگر مےٚ اَتھ منٛز چھَس نہٕ خٲرِج کَران کینٛہہ کُفارَن سۭتۍ تِہنٛدِ بٔستی منٛز روزُن حرام ییٚتٮ۪ن مُسلمان اقلیتَس اَندَر آسہِ کٲفِر آسن بٔستی منٛز نٮ۪ماز پَرنَس نہٕ اِجازت بانٛگ دِنَس نہٕ اِجازت اِسلٲمی شعارَن پٮ۪ٹھ نہٕ عمل کَرنَس اِجازت اَمہِ ساتہٕ ہیٚکہِ نہٕ مُسلمان کٲفِرَن سۭتۍ تِہنٛدِ بٔستی منٛز روٗزِتھ أمۍ سٕنٛدِ خٲطرٕ چھُ بہتر یہِ کَرِ ہِجرت اگر نہٕ اَمہِ باوجوٗد أمۍ ہِجرت وۄنۍ کَرٕنۍ نہ بہٕ چھُس گَن شامَس سۭتی تیٚلہِ تہِ ٹھیٖک ییٚتہِ دۄہ دۄہ کَڑان یہِ چھُ حرام صوٗرت یہِ گوٚو گۄناہگار مگر مِلت منٛز گوٚو نہٕ خٲرِش کینٛہہ کُفارَن سۭتۍ مُلاقات کَرنہِ گژھُن یہِ چھُ اہم مسلہٕ کٲشرٮ۪ن سُنٛد چھُ یہِ زیادَے پیش حالٕے پٔنڈِتَس نِش دَپان اَتٮ۪تھ تٔمِس اوس اَکھ کَم مےٚ سۭتۍ محبت بہٕ یِمَے جیٚمہِ تِہنٛدِ دۄہ ژور پانٛژھ وُزَن یہِ کوٗتاہ حظ آسان سُہ چھُ کُفارَن سۭتۍ مُلاقات کَرنہٕ خٲطرٕ گژھُن محبت سان شوقہٕ سان یا یِمو جذباتو سان یہِ ہٮ۪کو نہٕ گٔژھِتھ بیض اوقاتَن چھِنہٕ أسۍ گَرِ کَران مَشوَرٕ بہٕ گژھٕ فلٲنِس فلٲنِس پٔنڈِتَس سُنٛد پِستٲنِس پٔنڈِتَس سُنٛد محبت سان شوقہٕ سان یِم جذبات چھِ اَتھ اَندَر آسان یہِ ہٮ۪کو نہٕ کٔرِتھ یہِ چھِ صوٗرت حرام أسۍ ہٮ۪کو نہٕ محبت تہٕ شوق کہِ جذبات اوس سان تِمن سۭتۍ مُلاقات کَرنہٕ خٲطرٕ گٔژھِتھ حرام اِنسان چھُ مِلت منٛز خٲرِج گژھان کینٛہہ گۄناہگار چھُ ضروٗر گژھان مُسلمانَن ہٕنٛدِ موجوٗدگی منٛز مجلِسہِ ہُنٛد لیٖڈر غٲر مُسلمان بَناوان یہِ صوٗرت تہِ چھِ حرام أسۍ ہٮ۪کو نہٕ مُسلمان سٕنٛدِ موجوٗدگی منٛز غٲر مُسلمان مجلِسہِ ہُنٛد لیٖڈر بَنٲیِتھ اَسہِ چھُ مُسلمانَن ہٕنٛدِ موجوٗدگی منٛز مُسلمانٕے مجلِسہِ ہُنٛد لیٖڈر بَنان اَمِچ اَکھ مِثال بہٕ چھُس یہِ کَران مۄکلاونٕچ کوٗشِش اَمِچ اَکھ مِثال ابوٗ موٗسیٰ اشعری رضی اللہ أمۍ سوٗز خط فاروق اعظم رضی اللہ ابوٗ موٗسیٰ اشعری یُس گورنر خطس اَندر لیوٚکھُن مےٚ حظ چھِ کٲتِب سٕنٛز ضروٗرت اٮ۪کاوُنٛٹَنٛٹ سٕنٛز ضروٗرت کٕلٲرٕک سٕنٛز ضروٗرت کیٛاہ بہٕ ہٮ۪کہٕ نہ نَصرٲنۍ کٲتِب تھٲیِتھ یہِ چھُ کٲتِب أمِس چھُ حِسابو کِتاب بَرا رُت یہِ ہٮ۪کہٕ نہ بہٕ اٮ۪کاوُنٛٹَنٛٹ تھٲیِتھ دَپان فاروق اعظمن ییٚلہِ خط پوٚر ژورَن الفاظن منٛز جواب ما لَکَ قاتَ لَکَ اللہ اے ابوٗ موٗسیٰ اشعری بَس قتٕل کٔرۍ مےٚ پَرو ابوٗ موٗسیٰ اشعریَن دیُت واپَس اے فاروق اعظم مےٚ کیٛاہ غلطی کٔر اہن حظ اٮ۪کاوُنٛٹَنٛٹ چھُنہٕ ضروٗرت یہِ چھُ قٲبِل أمِس چھُ صلٲحیت فرمس ہے ابوٗ موٗسیٰ اشعری ژٕ کِتھ پٲٹھۍ ہیٚکہِ ہے یہِ پانَس نزدیٖک تھٲیِتھ ییٚلہِ کہِ زَن یِم دوٗر گٔے اللہ یا ایُہا الذین آمنوا لا تتخذوا الیہود والنصارى اولیاء بعضهم اولیاء بعض یِم ہٮ۪کو نہٕ پانَس نزدیٖک تھٲیِتھ ابوٗ موٗسیٰ اشعریَن کوٚر عرض اے امیٖر المومنین أمۍ سٕنٛدِ خٲطرٕ اَسُن دیٖن میٛانہِ خٲطرٕ میون دیٖن یہِ روٗز تَن پَنٕنِس دیٖنَس پٮ۪ٹھ بہٕ روزٕ پَنٕنِس دیٖنَس پٮ۪ٹھ فرمٲیِتھ ژٕ کِتھ پٲٹھۍ ہیٚکہِ ہے سُہ پانَس نزدیٖک تھٲیِتھ یُس اللہ تعالیٰ ذٔریعہٕ تہٕ رُسوا لِہذا کٔرِتھ کٔرِو یہِ خٲرِش یِتھٕے پٲٹھۍ چھُ أمیٖر معاویہ ٲخری واقعہ اِختِتام أمیٖر معاویہ رضی اللہ عنہ أمِس پیوٚو کٲتِب ضروٗرت اٮ۪کاوُنٛٹَنٛٹ ضروٗرت یُس شامُک گورنر اوس یہِ لیکھان خط مےٚ نِش چھُ نصرٲنی اکھ بہٕ تھاوان یہِ اٮ۪کاوُنٛٹَنٛٹ اگر تُہُنٛد اِجازت آسہِ زیوٗٹھ خط لیکھان پَنٕنۍ مجبوٗری لیکھان کۭژاہ مجبوٗری چھِ کۭژاہ ضروٗرت چھِ أمِس کٲتِبَس سٕنٛز فاروق اعظم لیکھان دۄن الفاظن منٛز جواب اما بعد
مےٚ مَسرانی قدما چون خط پوٚر مےٚ أزۍ پٮ۪ٹھ سَمجھ ژٕ سُہ نَسرٲنی موٗد یوٗتُے چھُ جواب ہے مےٚ نَسرانی قدما چون خط پوٚر مےٚ چانہِ مجبوٗری وٕچھ مےٚ مگر میون چھُ جواب ہے مےٚ نَسرانی قدما ژٕ تھاو یاد سُہ نَسرٲنی موٗد یعنی أزکہِ پٮ۪ٹھ تھٲے زِ نہٕ سُہ نَسرٲنی کٲتِب مُسلمانن ہٕنٛدِ موجوٗدگی منٛز ہٮ۪کو نہٕ نَسرٲنی کٲتِب تھٲیِتھ اَمہِ پَتہٕ کوٚر نہٕ یہِ جُمعہ اندر معاملات جایز وۄنۍ تَتھ چھِ جایز سورُے ژےٚ چھُ کاربارٕچ باقٕے چیٖز کیٚنٛہہ ضروٗری معاملہٕ یِم چھِ آز تہِ چھُ واریاہ صاحب سوالہِ دۄہ خٲطرٕ درخاست کوٚرمُت کیٚنٛہہ چھُ بیمار کیٚنٛہہ چھُ حاجت منٛد کیٚنٛہہ چھُ ضروٗرت منٛد سارنٕے ہِنٛدِس حقس منٛز کرو اللہ سبحانہ و تعالیٰ دُعا اے رب یِم بیمار تِمن کر شفا گرن اندر بیمار تِمن شفا ہسپتالن اندر بیمار تِمن شفا زیر نظر یِم بیمار تِمن شفا لا علاج بیمارن شفا یتھ مجلس منٛز یُس بیمار تٔمِس شفا یتھ علاقس اندر یُس بیمار تٔمِس شفا رب آز کر سٲنۍ جٲیِز حاجت راوا آز کر سٲنۍ جٲیِز حاجت راوا آز کر حاضریٖنن ہُنٛد جٲیِز حاجت راوا آز کر غایبیٖنن ہُنٛد جٲیِز حاجت راوا رۄبا اَمہِ علاوٕ یِمو سوالہِ دُعا خٲطرٕ چھُ اَسہِ درخاست کوٚرمُت یِمو ذِمہٕ دار چھِ ٹٲرٲوِتھ یِمن اندر چھِ کیٚنٛہہ بیمار أسۍ کرو شفا.